لا إله إلا الله. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. آمنت بالله، صدق الله العلي العظيم، وبلغنا رسوله النبي الأمين المكين الحكيم الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرن بآواز بلند، اللهم. محمد وبارك وسلم عليه، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، شفيعنا يوم الجزاء. سر بہ پادن کرے قربان لولو جان وندیو جان جانا لو۔ سر بہ پادن کرے قربان لولو جان وندیو جان جان۔ دوٗنہِ وُچھمکھ پوٗرٕ سامان لولو جان وندیو جان جانا۔ بڑِ بڑِ دوٗرِ وُچھمکھ پوٗرٕ سامان لولو جان وندیو۔ کدی نازنین چون عرش کھوٚت بالا، تتھ نوٗر سی رج چھی حق تعالیٰ۔ کدی نازنین چون عرش کھوٚت بالا، تتھ نوٗر سی رج چھی حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ جان لولو، جان وندیو، جان جانا۔ او لوچُکھ ژٕ نبیَن کھۄت تھدِ شان لولو، جان وندیو، جان یو، جان جان۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سایو، جان جانا۔ لولو چھم وۄمید محشر کہِ مٲدان لولو، جان وندیو۔ سربہٕ پادن کرے قربان۔ نان ژےٚ ناو چھی سید المرسلین، ژےٚ ناو چھی رحمت للعالمین، ژےٚ ناو چھی سید المرسلین، ژےٚ ناو چھی رحمت للعالمین۔ چٲنۍ تعریف در قرآن لولو، جان وندیو، جان جان لولو، چٲنۍ تعریف در قرآن لولو، جان وندیو، جانان لولو، سربہٕ پادن کرے قربان لولو، جان وندیو۔ چھُم تمنا وُچھِ ہا والضحیٰ روے، چھُم تمنا وُچھِ ہا واللیل موے، چھُم تمنا وُچھِ ہا والضحیٰ روے، چھُم تمنا وُچھِ ہا واللیل۔ ماہِ انور تتی مند شان لولو، جان وندیو، جان جانا لو، ماہِ انور تتی مند شان لولو، جان وندیو، جان جانا۔ سربہٕ پادن کرے قربان لولو، جان وندیو، جان جانا۔ دوٗر وُچھِم اور سامان لولو، جان وندیو، جان جان۔ پروردگار سون جمع گژھُن قبوٗل۔ پروردگار سون نعت پرُن کر قبوٗل۔ پروردگار سٲنۍ محفل منعقد کرٕنۍ کر قبوٗل۔ پروردگارا، یِم حٲضِر، پروردگار، یس حاجتس کر روا۔ کریم، یس یِم عرضی تس کر دستک۔ پروردگار، ییٚمہِ محفلہِ ہٕنٛدۍ باس کر دٲلدن دادن شفا۔ از کر مرض دارن مرضن شفا۔ از کر قرض دارن قرضس ادا۔ کریم، حٲضِر بیمارن کر شفا۔ یِم گام کٮ۪ن بیمارن کر شفا۔ کریم، یِم أنٛدرٕ نیٚبرٕ اَتھٕ دٲرۍ دٲرۍ۔ کریم، یس یہِ حاجتس کر روا۔ کریم، یہِ ماہِ رمضان تھاوُن اَسہِ پٮ۪ٹھ سلامت۔ کریم، ماہِ رمضان۔ رمضان چٮ۪ن روزن دی قدر کرنُک توفیق۔ کریما یِمن دی احترام کرنُک توفیق۔ کریما یِمن دی قدر کرنُک توفیق۔ پروردگار، آسمانی بلٲیو نِش نجات، زمینی بلٲیو نِش نجات، وارداتو نِش نجات، ایکسیڈنٹو نِش نجات، ہنگ تہٕ منگ مرنہٕ نِش نجات، گٲیلاتو نِش نجات، وارداتو نِش نجات۔ کریما مسلمان یُس یتھ پریشٲنی منٛز سُہ آزاد، یُس یتھ غمس منٛز ہٮ۪نہٕ آمُت سُہ کرُن آزاد، یُس یتھ تکلیفس منٛز ہٮ۪نہٕ آمُت سُہ کرُن آزاد۔ کریما از کر بے اولادن صالح اولاد۔ کریما سوز بے اولادن صالح اولاد۔ کریما سوز بے اولادن نیک اولاد۔ از کر کورِ مالٮ۪ن یٲری، گوٚبرِ مالٮ۪ن کر یٲری، یتھ جماعتس کر یٲری۔ کریما یہِ جماعت کرُن آباد، یہِ گام کرُن آباد، یہِ بستی کرُن آباد، یہِ مسجد کرُن آباد۔ أنٛدۍ پٔکۍ یِم گام روزن وٲلۍ تِم کرُکھ آباد۔ کریم خدایا، اسہِ آو قرآنُک بار، اسہِ آو اسلامُک بار، اسہِ آو دیٖنُک بار، اسہِ آو عزتُک بار۔ پروردگار، سانٮ۪ن امواتن مغفرت، حاضرین امواتن مغفرت، یِم مالکن امواتن مغفرت، کل امتان محمدس مغفرت۔ کریما یِم حال حال درٛٲے تِمن کر مغفرت۔ کریما کرُکھ تور گوٚے عالم جان، اسہِ کر دۄشوے عالم جان۔ اسہِ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، پتہٕ لاکھن ولجہِ خلت ایمان۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، یِہوٚے کلمہِ معظم تھٲیزِ نِوان نِوان، دل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز و مکرم، ذی عزت قابل قدر حاضرین کرام، بے حد حمد و ثنا تس رب ذوالجلالس کُن، یُس رب ذوالجلال یکتا تہٕ یگانہ چھُ، ییٚمِس نہٕ کانٛہہ شریٖک چھُ، نہ ذاتس اندر، نہ صفاتن اندر، نہ افعالن اندر، نہ احکامن اندر، یُس لم یلد ولم یولد خدا چھُ، یُس سون پالن ہار خدا چھُ، اسہِ رزق عطا کرن وول خدا چھُ، اسہِ حیٲتی ممٲتی مرنہٕ پتہٕ بیٚیہِ زندٕ کرن وول خدا چھُ۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود و سلام بر ذات حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یہنٛدِ لولہٕ، یہنٛدِ محبت، یہنٛدِ شوقہٕ أسۍ ییٚتھٮ۪ن جمع سپدے۔ چونکہ کم قلیل وقتس اندر گوس بہٕ تُہنٛدِس خدمتس منٛز حاضر خدمت۔ تۄہہِ چھُو معلوم کہِ آز چھُ ییٚمہِ گامہٕ کیو ذی شعور تہٕ باشعور لُکو ییٚمہِ محفلہِ ہُنٛد انعقاد کوٚرمُت۔ اللہ تعالیٰ ہس کُن چھُ یِہوٚے دعا، اللہ تعالیٰ تھٲیِن یہِ محفل منعقد کرٕنۍ، تِہنٛز محنت کرٕنۍ پننہِ دربار قبول۔ ییٚمہِ انسانہٕ ییٚمہِ تہِ رنگہٕ ییٚمہِ محفلہِ ہٕنٛدِ خٲطرٕ معاونت کٔر، مدد کوٚر، چاہے درہمے، سخنے، قدمے، کُنہِ تہِ ذٔریعہٕ مدد کوٚرُن، پروردگار کٔرِن تِہُنٛد سُہ دیُن پننہِ دربار قبول۔ ییٚمہِ مقصد تہٕ ییٚمہِ حاجت خٲطرٕ مدد کوٚرُن، تِمن تمامن عرضین کٔرِن دستخط تٕہنٛزن ذاتِ ذوالجلال حضرت اللہ۔ چونکہ محترم عابد صٲب ٲسِو تُہۍ وٕنۍ مختصر تُہنٛدِس خدمتس منٛز گفتگو کران کہ یعنی کہ انسان آو یتھ دُنیاہس اندر، أمِس چھِ دُنیاہس منٛز وۄنۍ کوٗشش کرٕنۍ پنُن پان کامیاب تہٕ کامران کرُن۔ انشاءاللہ امہِ سۭتۍ دِمو لاسٹس بیٚیہِ 10-20 منٹ انشاءاللہ۔ یِہے کرِ انشاءاللہ یہِ محفلہِ ہُنٛد پتہٕ اختتام۔ مگر کم قلیل وقتس اندر گوس بہٕ تُہنٛدِس خدمتس منٛز حٲضرِ خدمت، مگر لولٕکۍ کلمات ہٮ۪تھ انشاءاللہ۔ ییٚلہِ تُہۍ بغور سان سماعت کٔرِو، انشاءاللہ آیہِ سانہِ زندگی بہار، دُنیاہس اندر تہِ پروردگار، ٲخرتس اندر تہِ پروردگار۔ پروردگار قرآن مجیدس منٛز بیان کرن، یا ایھا الذین آمنوا۔ جمعہ کِس موقعس پٮ۪ٹھ ٲسِو تُہۍ مولوی صٲبس نِش یہِ آیت بوزان اور اتھ پٮ۪ٹھ تقریر بوزان، اتھ پٮ۪ٹھ پنُن پنُن تکلمی انداز یِم تہِ علامہن چھِ، مولوی صٲبن چھِ، سُہ ٲسِو تُہۍ سماعت کران۔ مگر امی آیتہِ کہِ حوالہٕ کرٕ بہٕ تۄہہِ سۭتۍ گفتگو۔ اگر تُہۍ تہِ تھوڑا دہن کھوٗلِو، اورٕ تُہۍ مےٚ سپورٹ کٔرِو اقرارس انکارس منٛز، مےٚ تہِ یی سمجھ، اہن سا تۄہہِ چھُ سمجھ تران کینٛہہ۔ ورنہ اگر تُہۍ خاموشی اختیار کٔرِو، بہٕ آسہٕ پران تہٕ تۄہہِ آسہِ نہٕ سمجھٕے یِوان۔ مقصد چھُ یہِ کہِ أسۍ گژھو ییٚتہِ کینٛہہ ہیٚچھِتھ نیرٕنۍ۔ رۄب بچٲیِن، یُتھ أسۍ آے، پتہٕ نیرو تیُتھُے بیٚیہِ۔ یِژھ بٲج گژھِ نہٕ گژھٕنۍ، بلکہِ أسۍ آے، ییٚتہِ گژھو کینٛہہ ہٮ۪تھ أسۍ نیرٕنۍ انشاءاللہ۔ وۄنۍ دپان پروردگار، یا ایھا الذین، بڑِ بڑِ، یا ایھا الذین، اتھ بوز بہٕ تُہنٛدِ زبٲنۍ معنی کیٛاہ گوٚو؟ شاباش، شاباش۔ اے رۄب خطاب کران کمن؟ رۄب خطاب کران کمن؟ رۄب خطاب کران با ایمانن، رۄب خطاب کران ایماندارن۔ دپان چھُکھ، او ایمان انن والو، کتب علیکم الصیام۔ تۄہہِ ہسا آو لیکھنہٕ ماہِ رمضان، یعنی تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ۔ مےٚ کُن تھٲیزیو توجہ، بہٕ کیٛاہ وَنہٕ۔ رۄب دپان، یا ایھا الذین، عظمت وول رٮ۪تھ، شان وول رٮ۪تھ، برکت وول رٮ۪تھ، فضیلت وول رٮ۪تھ، یتھ پروردگار 70 گنہٕ ثواب أکِس انسانس عملہِ عطا کران، یُتھ شان وول رٮ۪تھ۔ رۄب دپان، یا ایھا الذین آمنو، سمجھزیو، سمجھزیو، سمجھ یی نہٕ، ؤنۍزیو مولوی صٲب سمجھ نہ حض آو، اتٮ۪ن سمجھو بیٚیہِ۔ رۄب دپان، یا ایھا الذین آمنو، تُہۍ وٕچھِو یُتھ عظمت وول رٮ۪تھ، یُتھ شان وول رٮ۪تھ، یتھ منٛز پروردگار ان گِنت پننٮ۪ن بندن ثواب چھُ کران عطا، مگر رۄب دپان توتہِ، یا ایھا الذین، نہ حض پروردگار، یا ایھا الناس ؤنۍ زِ ہا۔ مےٚ کُن تھٲیزیو توجہ، یا ایھا المسلمون ؤنۍ زِ ہا۔ یِمن ثوابن گژھان تِم تہِ امیدوار، لُکھ سٲری گژھان امیدوار، مسلمان گژھان سٲری امیدوار، مگر تُہۍ چھِو ونان، یا ایھا الذین آمنو، اے ایمان انن والیو۔ ییٚتٮ۪ن نہٕ تمام لُکن خطاب کینٛہہ، ییٚتٮ۪ن نہٕ بے ایمانن خطاب، ییٚتٮ۪ن تِمن خطاب یِمو ایمان اوٚن ذات ذوالجلال حضرت، یِمو ایمان اوٚن ذات محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ علماء کرام بیان کران، دپان بوز رۄب کیازِ دپان یا ایھا الذین آمنو۔ دپان ییٚلہِ بچہِ چھُنہ پران آسان، ییٚلہِ یہِ چھُ کلاسس کھسان، ییٚلہِ 10تھس چھُ واتان، 12تھس واتان، ییٚلہِ امہِ پتہٕ لاسٹٕچ سیمسٹر چھِ آسان أمِس، أمِس چھِ وۄنۍ آسان گریجویشن کرٕنۍ، ییٚلہِ اصل کارکردگی چھُ ہاوان 10تھس، 12تھس منٛز، گریجویشن منٛز، ییٚلہِ اصل کارکردگی چھِ ہاوان، أمِس چھُ مام یِوان کیلہٕ ہٮ۪تھ، أمِس چھِ پیٚتٕر یِوان، چھِ حض یِوان کِنہٕ نہٕ؟ تحفہٕ ہٮ۪تھ، أمِس چھُ ہمساے یِوان مُبارکس، أمِس چھُ یار دوس یِوان مُبارکس۔ کیازِ؟ دپان أمۍ کٔر محنت، یہِ گوٚو کامیاب 10تھس۔ أمۍ کٔر محنت، یہِ گوٚو 12تھس کامیاب۔ أمۍ کٔر محنت، أمۍ کٔر گریجویشن، أمۍ کٔر PhD، أمۍ کٔر باقٕے باقٕے ڈگری، یہِ بنیو ڈگری ہولڈر۔ مگر رۄب دپان، یُتھ عظمت وول تہٕ یُتھ شان وول رٮ۪تھ چھُ میلان یِمنٕے یِمو ایمان اوٚن۔ یِمے چھِ اَمِکۍ ثوابٕکۍ تہِ مستحق۔ یِمو محنت کٔر۔ مسلمان ہونا ایک بات ہے، مگر ایماندار آسُن، یہِ چھُ بدل کتھ۔ ایمان، کلمہٕ پوٚر لا الہ الا اللہ، سپدیو مسلمان، مگر پنُن مال جان فدا کرُن در راہ ذات محمد رسول اللہ صلی اللہ علیہ وسلم، در راہ ذات ذوالجلال حضرت اللہ، اس کا نام مومن آسُن چھِ الگ کتھ، مسلمان آسُن چھِ الگ کتھ۔ دوٚپُن، اتھ ماہِ رمضان کٮ۪ن یِمن ثوابن، یِمن انعاماتن تہِ مستحق چھُ، یہِ تہِ گژھِ نہٕ عام انسان آسُن، یہِ تہِ گژھِ نہٕ محنت نہ کرن وول آسُن، یہِ گژھِ آسُن سُے ییٚمۍ محنت کٔر۔ یِم کٕم چھِ؟ یا ایھا الذین، رۄب دپان، یا ایھا الذین کتب علیکم، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ مختصر۔ عقل مند را اشارہ کافی است۔ تُہۍ چھِو میانہِ کھۄتہٕ پڑھا لکھا، تُہۍ چھِو سٲری زانا، مگر تُہۍ چھِو پتہ، مگر بہٕ دِمہٕ اشارٕ، تُہۍ سمجھِو پانے۔ پروردگار دپان امہِ پتہٕ، وۄنۍ تھٲیزِ خیال۔ فرض کرنہٕ کینٛہہ، مسلمان نہٕ یوت پٮ۪ٹھ فرض کرنہٕ کینٛہہ، ایماندار نہٕ یوت پٮ۪ٹھ فرض کرنہٕ کینٛہہ۔ رۄب دپان، کتب علیکم الصیام کما کتب علی الذین من قبلکم، یِم ہسا آیہِ پٔتمٮ۪ن اُمتن پٮ۪ٹھ تہِ فرض۔ یِم برونٛٹھِم پیغمبر سوٗزِم، تِمن یۄس اُمت پنٕنۍ پنٕنۍ عطا کٔرٕم، تِمن تہِ کوٚرُم یہِ ماہِ رمضان فرض، تِمن تہِ آسہٕ ماہِ رمضان چہِ روزٕ فرض۔ مگر رۄب کیٛاہ ونہِ؟ دپان، او میانہِ مسلمان، میانہِ ایماندار جوان، میٲنۍ موج، میٲنۍ بیٚنہِ، میانہِ بزرگا، میانہِ جوانا، بوز رۄب کیٛاہ چھُے وۄنۍ ونان۔ پروردگار چھُے نہٕ دپان مال کماوکھ، امہِ پتہٕ یی زِ میٲنِس دربارس منٛز۔ رۄب چھُے نہٕ ونان جایداد ہٮ۪تھ یہِ میٲنِس دربارس منٛز۔ رۄب چھُے نہٕ دپان حسن بناو پتہٕ یہِ میٲنِس دربارس منٛز۔ رۄب فرماتا ہے، نہ چھُ مےٚ چون حسن ضروٗرت، نہ چھُ مےٚ چون مال ضروٗرت، نہ چھُ مےٚ چون جایداد ضروٗرت۔ بس رۄب کو صرف یہ مقصد ہے، لعلکم تتقون، تاکہ ژٕ بنکھ پرہیزگار۔ رۄبس چھُنہٕ یہِ مقصد کہِ ژٕ بنکھ مالدار، ژٕ بنکھ حسنہٕ وول، ژٕ بنکھ جایداد وول، ژٕ بنکھ امیر، ژٕ بنکھ جسامت وول، ژٕ بنکھ طاقت وول۔ رۄب دپان، مےٚ چھُے نہٕ کِہیٖنۍ تہِ ضروٗرت، بس مےٚ چھُے اکُے چیٖز ضروٗرت، لعلکم تتقون، ژٕ گژھکھ پرہیزگار بنُن، ژٕ گژھکھ متقی بنُن، ژٕ گژھکھ دُنیاہس اندر کھوژن والیو منٛز بنُن۔ کُہُنٛد ذاتِ ذوالجلال؟ حضرت اللہ۔ توے موٗجوٗب چھُ پروردگارن یہِ رٮ۪تھ، عظیٖم رٮ۪تھ اَسہِ عطا کوٚرمُت۔ یہِ چھُ کورس اکھ۔ ییٚتہِ چھُ آسان کٲنٛسہِ بُزرگس، کٲنٛسہِ جوانس کانٛہہ تِژھ بٮ۪مٲرۍ، پتہٕ چھُ أمِس ڈاکٹر دپان، ژےٚ ہسا چھُے 30 دۄہن برابر دوا کھیوٚن۔ یہِ کورس گژھی نہٕ پھُٹُن۔ یہِ چھُ کورس اکھ، متقی بننُک چھُ کورس اکھ پروردگارن اَسہِ عطا کوٚرمُت۔ 29 دۄہ تہٕ 30 دۄہ۔ ییٚلہِ انسان یِمن قدردان بنہِ نا، پروردگار چھُ أمِس متقی ہُنٛد لباس عطا کران، پرہیزگٲری ہُنٛد لباس عطا کران۔ مگر یہِ چھُ تٔمۍ سٕے کران یُس قدردان بنہِ۔ یُس قدر، اتھ پٮ۪ٹھ دٔپِو تُہۍ مولوی صٲب، یہِ حظ چھُ اَسہِ بوٗزمُت مولوی صٲبن نِش، یہِ حظ ووت اَسہِ بوزان۔ مگر ماہِ رمضان کہِ حوالہٕ کرٕ بہٕ تۄہہِ بیان۔ مےٚ ووٚن نا گۄڈٕ أتھۍ آیتس متعلق زٕ پیغام یُس اَسہِ ماہِ رمضان دِوان چھُ۔ یہِ چھُوا تُہۍ سٲری یاد تھاونہٕ خٲطرٕ تیار؟ انشاءاللہ اتھ پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار؟ زٕ پیغام۔ دپان پروردگار، مےٚ کریوٕ تۄہہِ پٮ۪ٹھ ماہِ رمضان چہِ روزٕ فرض۔ دۄہس چھُو تۄہہِ فاقے روزان۔ دۄہس چھُو تۄہہِ فاقے، نہ چھُ کھیوٚن، نہ چھُ چیوٚن، نہ چھُ گرٕ واجنہِ نِش گژھُن۔ رُکُن، ہر کانٛہہ اعضا چھُ گۄناہو نِش بچاوُن، أچھ چھِ گۄناہو نِش بچاوٕنۍ، کن چھِ گۄناہو نِش بچاوٕنۍ، اتھٕ کھۄر، ہر کانٛہہ اعضا چھُ گۄناہو نِش بچاوُن۔ وۄنۍ دپان ماہِ رمضان، علماء فرماوان، دپان زٕ پیغام چھُ خاص اتٮ۪ن دِوان۔ حالانکہ ییٚلہِ وٕچھو، اتھ چھِ ظٲہری تہٕ باطنی فوائد واریاہ، چھِس نا؟ مگر زٕ تھاوٕ بہٕ تُہنٛدِس خدمتس منٛز۔ اکھ گٔے گۄڈٕنِچ یہِ کہِ علماء فرماوان، دپان گۄڈٕنیتھٕے یی نعمژن ہٕنٛز قدر۔ پروردگار چھُ دپان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ ییٚلہِ ژٕ دۄہس فاقے روزکھ، ییٚلہِ ژٕ دۄہس واللہ فاقے روزکھ، کِہیٖنۍ کھٮ۪کھ نہٕ، کِہیٖنۍ چٮ۪کھ نہٕ، کِہیٖنۍ تہِ دِکھ نہٕ یتھ نفسس، ژےٚ یی امہِ سۭتۍ نعمژن ہٕنٛز قدر۔ کیازِ یُس سانٮ۪ن گرن منٛز نعمژن ہٕنٛز بے قدری یِوان لبنہٕ، بازرن منٛز یِوان نعمژن ہٕنٛز بے قدری لبنہٕ، گرن منٛز یِوان بے قدری لبنہٕ، سٲنِس وجوٗدس منٛز یِوان نعمژن ہٕنٛز بے قدری لبنہٕ۔ گۄڈٕ فرماوان علماء کرام، ییٚلہِ ژٕ دۄہس فاقے روزکھ، ژےٚ یی یِمن نعمژن ہٕنٛز قدر۔ ماجہِ چھُ آسان أکِس نفرس سُنٛد بتہٕ رنُن، یہِ چھُ ژورن سُنٛد۔ پتہٕ کیٛاہ کران؟ ییٚلہِ ترٛٮ۪ن سُنٛد بچو، تُلان تہٕ ترٛاوان سڑکہِ، تُلان تہٕ ترٛاوان پشن پٮ۪ٹھ۔ یہِ کُم سا طریٖقہ؟ یہِ کُس اسلام چھُ؟ گۄڈٕ کیٛاہ وۄنۍ ونان؟ اسلام کیٛاہ دپان؟ علماء کیٛاہ دپان؟ ییٚلہِ ژٕ ماہِ رمضان چہِ روزٕ تھاوکھ، ژےٚ کیٛاہ یی؟ بڑِ ؤنِو سٲری، ژےٚ کیٛاہ یی؟ اگر وۄنۍ نعمژن ہٕنٛز قدر چھُو دپُن، کیٛاہ گوٚو؟ تیٚلہِ کٔرۍزیو سورہ رحمان تلاوت۔ ترمذی شریف کہِ حوالہٕ بوٗزِو، حضور علیہ الصلوۃ والسلام اکہِ ساتہٕ پننٮ۪ن صحابہ کبارن منٛز تشریف انان، اتے چھِ یِہوٚے سورہ مبارک تلاوت کران۔ ییٚلہِ واتان چھُنہ یتھ آیتس پٮ۪ٹھ، فبأي آلاء ربكما تكذبان۔ ییٚلہِ حضور تلاوت کران کران چھُ گژھان، کران کران چھُ گژھان، وۄنۍ ییٚلہِ اتھ آیتس پٮ۪ٹھ ووت، فبأي آلاء ربكما تكذبان۔ ییٚلہِ اتھ آیتس پٮ۪ٹھ چھُ واتان تُہُنٛد تہٕ میون تاجدار، دپان صحابہ کبار چھِ گژھان خاموش۔ یِم چھِ خاموشی اختیار کران۔ مگر ییٚلہِ حضوٗرو امہِ سورہ شریٖفٕچ تلاوت کٔر اختتام، امہِ پتہٕ فرموو حضوٗر علیہ الصلوۃ والسلام، او میانیو صحابو، یِہوٚے سورہ شریٖف کوٚرُم جِناتن نِش تہِ تلاوت۔ انسانٕے یوت ما اوس رحمت للعالمین، جِنن ہٕنٛدِ خٲطرٕ تہِ نبی رحمت للعالمین۔ 18,000 عالمن ہٕنٛدۍ بادشاہ، تاجدار، غمخوار، سردار۔ دوٚپنکھ، یِہوٚے سورہ مبارک کوٚرُم کٕمن نِش تلاوت؟ جِناتن نِش۔ مگر صحابو تِمو دیُت تُہنٛدِ کھۄتہٕ بہتریٖن جواب۔ تُہنٛدِ کھۄتہٕ بہتریٖن جواب۔ دوٚپنکھ، تۄہہِ کٔرٕو خاموشی اختیار، مگر تۄہہِ چھو پَے جِناتو سورہ مبارک تلاوت کوٚر، بہٕ ووتُس، فبأي آلاء ربكما تكذبان۔ دوٚپنکھ، صحابو، جِناتو کوٚر عرض، دوٚپنکھ، تاجدارا، أسۍ حض چھِ تِمو منٛز، تِمو حض نعمتن چھِ بے قدری کرن وٲلۍ، یِم حض نعمتن چھِ جُٹلاون وٲلۍ۔ امہِ پتہٕ دوٚپُکھ صحابو، دوٚیِم جواب دیُت یِمو جِناتو، دوٚپُکھ، سٲری تعریٖف، سٲری حمد و ثنا چھِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ گۄڈٕنیُک جواب دیُت تِمو، تاکہِ نبی، أسۍ نہ چھِ نعمتن بے قدری کرن والیو منٛز۔ اور دوٚیِم، سٲری حمد و ثنا چھِ کٔمِس؟ ذاتِ ذوالجلال حضرت۔ یعنی تۄہہِ کٔروٕ خاموشی اختیار، مگر ہُمو کوٚر نہٕ خاموشی اختیار، تِمو دیُت أتی جواب، أسۍ نہ چھِ نعمتن بے قدری کرن والیو منٛز۔ وۄنۍ کیٛاہ ماہِ رمضان خطاب دِوان؟ ژٕ تہِ گژھکھ نہٕ بنُن نعمتن بے قدری کران۔ کیٛازِ؟ ییٚلہِ ژےٚ دۄہس لگی نا بۄچھِ، ژےٚ دپکھ نفسس بہٕ کھٮ۪مہٕ ہا بتہٕ، ژٕ دپکھ نفسس بہٕ چٮ۪مہٕ ہا ترٛیش، ژٕ دپکھ نفسس بہٕ کھٮ۪مہٕ ہا کیل، ژٕ دپکھ نفسس بہٕ کھٮ۪مہٕ ہا ہُہ چیٖز، یہِ چیٖز۔ اتہِ ما میلہِ؟ ژےٚ میلی امِچ قدر۔ ہو، مےٚ ہیوٚک نہٕ کھٮ۪تھ۔ ژٕ وٕچھ میٲنۍ پانن کیٛاہ کوٚر، میٲنۍ جسمن کیٛاہ کوٚر، میٲنۍ جانن کیٛاہ کوٚر، میٲنۍ زُوَن کیٛاہ کوٚر۔ ژےٚ میلی امہِ نعمتٕچ قدر۔ الغرض، یہِ گوٚو گۄڈٕنیُک پیغام۔ یہِ کُس دِوان؟ ماہِ رمضان۔ یہِ کُس دِوان؟ گۄڈٕنیُک پیغام یِمن نعمژن ہٕنٛز۔ دوٚیِم پیغام چھُ یہِ ماہِ رمضان دِوان۔ دوٚپُن، ییٚلہِ ژٕ فاقے دۄہس روزکھ، ترٛیش چٮ۪کھ نہٕ، ژٕ کھٮ۪کھ نہٕ کِہیٖنۍ تہِ، یتھ نفسس دِکھ نہٕ۔ دوٚیِم یی یِمن غریٖبن ہُنٛد، واللہ، یِمن ہٕنٛز یی ژےٚ پہچان، یِمن غریٖبن ہُنٛد یی ژےٚ عار۔ ییٚلہِ نہٕ ژےٚ دۄہس یتھ نفسس کِہیٖنۍ میلی، دوٚپُن، دوٚیِم قدر ہا میلی یِمن غریٖبن ہٕنٛز۔ ییٚلہِ نہٕ کِہیٖنۍ میلی نا، ییٚلہِ نہٕ نفسس کِہیٖنۍ میلی، ژےٚ گژھنَے یاد پیٚنۍ تِم غریٖب، یِم نہٕ کھٮ۪ونٕے چھِ کینٛہہ، یِم نہٕ چٮ۪ونٕے چھِ کینٛہہ۔ ہاں؟ یِم نہٕ کھٮ۪ونٕے کینٛہہ، یِم نہٕ چٮ۪ونٕے کینٛہہ۔ اگر أسۍ وٕچھو، أسۍ گژھو گرٕ، ییٚلہِ وارٕ کارٕ وُنہِ واتو، ژورو سِنیو، پانٛژو سِنیو آسہِ برونٛٹھ کَنہِ اَسہِ کھٮ۪ن چٮ۪ن۔ آسہِ نا؟ مگر سُہ تہِ چھُ تھاوُن اَسہِ یاد، یُس غریٖب چھُ، ییٚمِس نہٕ کالچن سُم أکِس سِنِس سُم تہِ بَتہٕ تہِ چھُ۔ یہِ چھُ ماہِ رمضان اَسہِ ہیٚچھناوان۔ یہِ چھُ ماہِ رمضان پیغام دِوان۔ اکھ گژھنَے ژےٚ نعمتن ہٕنٛز قدر یِنۍ، دوٚیِم گژھی ژےٚ یِمن غریٖبن ہٕنٛز تہِ قدر۔ کیٛازِ غریٖبن ہُنٛد خیال تھاوُن چھُ سُنتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور غریٖبی پسند کرٕنۍ تہِ چھِ طریٖقے جناب محمد۔ دوٚپُن، ہتا، عاجزی تہٕ انکسٲری کٔرۍزیو دُنیاہس اندر۔ اگرے عزت تہِ گژھِوٕ نا، مےٚ نِش نیٖزیو۔ قیام کہِ دۄہ نیٖزیو سُہ عزت مےٚ نِش۔ یہِ نہٕ دٔپِو، بہٕ چھُس بڑِ خاندانُک، وۄنۍ کتہِ لاگہٕ بہٕ ژھیٚنمٕتۍ پلو؟ یہِ نہٕ ؤنِو، بہٕ چھُس بڑِ خاندانُک، وۄنۍ کتہِ کرٕ بہٕ عاجزی تہٕ انکسٲری؟ اگر عاجزی تہٕ انکسٲری کرنہٕ سۭتۍ ژےٚ کُنہِ ساتہٕ پیٚیی حقارت تہِ تُلٕنۍ، سُہ عزت نیٖزِ بروزِ قیام کہِ دۄہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، اگرے مےٚ آسہِ ہا پسند امیٖری، یِمن پہاڑن دِمہٕ ہا حُکم، یِم بنان سۄنہٕ سٕنٛدۍ، یِم پکان مےٚ پتہٕ پتہٕ، لیکن حضور نے ایسا نہیں چاہا۔ ماہِ رمضان پیغام دِوان، گۄڈٕنیتھ کر کتھ قدر؟ نعمتن۔ دوٚیِم کتھ کر قدر؟ یِمن غریٖبن تہٕ مُفلِسن۔ توے ما چھُ حضور اوس یہِ حُکم دیُتمُت، ییٚلہِ ماہِ رمضان چھُ روزٕ تھاوکھ، امہِ پتہٕ کٔرۍزِ صدقے فطر ادا۔ یہِ چھُ صدقے فطر 65 رۄپیہِ مُفتیانِ عظامو کوٚرمُت مُقرر۔ کٔژ رۄپیہِ؟ 65 رۄپیہِ۔ یُس برابر عیٖد نٮ۪مازِ برونٛہہ بچہِ پٲدٕ سپدِ، تٔمِس چھُ دیُن صدقے فطر۔ ٹھیٖک؟ تٔمِس چھُ صدقے فطر ادا۔ یہِ چھُنہٕ کینٛہہ، بہٕ چھُس نہ، مےٚ چھُنہ تھاوُن روزٕ تہٕ یہِ چھُ مےٚ بچس، لۄکٹِس بچس سے بٔڑِس سے بوٚڑ یُس آسہِ، تٔمِس چھُ صدقے فطر وٲجِب۔ یہِ چھُ ہر کٲنٛسہِ ادا۔ کُنہِ ساتہٕ چھُ اِنسانس آسان کوتٲہی، کُنہِ ساتہٕ آسان غلطی۔ یِتھ کٔنۍ أسۍ مالس چھِ زکوٰۃ دِوان، کُنہِ ساتہٕ چھُ آسان حرامُک مال، کُنہِ ساتہٕ چھُ آسان غلط کوٚرمُت استعمال کانٛہہ چیٖز، زکوٰۃ دِنہٕ سۭتۍ چھُ پروردگار تِم چیٖز معاف کران۔ یِتھے کٔنۍ أسۍ صدقے فطر دِمو، کُنہِ ساتہٕ آسہِ ژےٚ زبٲنۍ ژٔلمٕژ غیبت نیٖرِتھ، کُنہِ ساتہٕ آسہِ ژےٚ اَپُز ووٚنمُت روزن ہِنٛدِ حالتس منٛز، کُنہِ ساتہٕ آسہِ غلط وٕچھمُت، کُنہِ ساتہٕ آسہِ غلط بوٗزمُت، ییٚلہِ ژٕ صدقہ فطر ادا کرکھ، پروردگار کر یِمن ماہِ رمضان چٮ۪ن یِمن کوتاہین تمامن، یِمن غلطین سارنٕے۔ ییٚلہِ گۄڈٕ مگر صدقہ فطر دِمو۔ الغرض، دوٚیِم پیغام ماہِ رمضان دِوان، یِمن غریٖبن تھٲیزِ قدر، یِمن غریٖبن ہُنٛد تھٲیزِ خیال۔ کیازِ بوٗزِو اللہ، یِمن غریٖبن ہُنٛد خیال تھاوُن کیٛاہ اوس سانٮ۪ن بُزرگن، سانٮ۪ن اسلافن؟ فرماوان عبداللہ ابن مبارک رضی اللہ تعالیٰ عنہ، عبداللہ ابن، دپان أمۍ سٕے کٔر پروردگارن یہِ سعادت، عنایت کٔرٕس پروردگارن، یہِ ووت حجس۔ دپان ییٚلہِ حجس ووت، اتے چھُ خانہ کعبس طواف کران۔ کتھ چھُ کران طواف؟ خانہ کعبس ییٚلہِ طواف چھُ کران، فرماوان أتھی خانہ کعبس طواف مۄکلووُن کٔرِتھ، اتے آو کعبہٕ کِس صحنس منٛز، اتے بیوٗٹھ أتی، اتے گٔیس غنوٗدگی طٲری، نِندٕر پیٚیس، أچھ گٔے أچھ پٮ۪ٹھ پٮ۪تھ۔ فرماوان اتے آیس فرشتہٕ زٕ خوابس منٛز۔ کٔژ فرشتہٕ؟ بوزنہٕ خٲطرٕ چھِوا تیار؟ یہِ چھُ ماہِ رمضانُک پیغام۔ زٕ فرشتہٕ آے، غنوٗدگی گٔیس طٲری، خوابس منٛز آے زٕ فرشتہٕ۔ دپان اکھ فرشتہٕ ووت بیٚیِس فرشتس، اے مےٚ وَنکھ نا یتھ ؤریس منٛز کۭتیاہو کوٚر حج؟ مےٚ وَنکھ نا یتھ ؤریس منٛز کۭتیاہو کوٚر حج؟ دپان ہُہ فرشتہٕ ووت أمِس، دوٚپنس یتھ ؤریس کوٚر 6 لچھو مسلمانو حج۔ کٔژو لچھو؟ 6 لچھو مسلمانو کوٚر حج۔ فرماوان یہِ فرشتہٕ ووٚتُس، مےٚ وَنکھ نا کٲنٛسہِ ہُنٛد حج گوٚوا قبوٗل؟ خیال گژھِ تھاوُن۔ أسۍ چھِنہ ییٚتھٮ۪ن وٕنکٮ۪ن بِہِتھ سٲری، اجتمٲعی دُعا چھِ کران، اجتمٲعی ذِکر چھِ کران۔ اتھ جماعتس چھِ کیٛاہ برکت؟ حضوٗرن فرموو، ترٛٮ۪ن چیٖزن منٛز چھو برکت۔ کیٛاہ فرموو؟ طبرانی شریف کہِ حوالہٕ حضوٗرن فرموو، ترٛٮ۪ن چیٖزن منٛز چھو برکت۔ اکھ چھِ تتھ منٛز جماعت۔ توے چھِ جماعت پرنس چھِ 27 گن تنہٲیی نماز پرنہٕ کھۄتہٕ زیادٕ ثواب۔ جماعتس چھُ کیٛاہ؟ برکت۔ یِتھے کٲٹھۍ چھِ وٕنکٮ۪ن أسۍ بِہِتھ، أسۍ کرو اجتمٲعی وۄنۍ دُعا۔ کیٛازِ چھِ کران اجتمٲعی دُعا؟ کیٛازِ ہو سکتا کم آسہِ نیک، تُہنٛدے وسیٖلہٕ گژھِ سٲنۍ دُعا تہِ قبوٗل، أسۍ تہِ گژھو تُہنٛدِس رستگار۔ یعنی حضوٗرن فرموو، جماعتس چھو برکت، دوٚیِم سری، اتھ تہِ چھو برکت، اور ترٛیٚیِم سحری کھٮ۪نس تہِ چھو برکت۔ یِم ترٛےٚ چیٖز کٔرۍزیو نہٕ فوت۔ یِمن ٲسۍزیو برونٛہہ برونٛہہ لاگان، یِمن ٲسۍزیو برونٛہہ برونٛہہ تھاوان۔ الغرض حضوٗرو کیٛاہ فرموو؟ فرماوان ییٚلہِ عبداللہ ابن مبارک چھُ خواب وٕچھان، یِمو کیٛاہ دوٚپ؟ 6 لچھو مسلمانو کوٚر حج، مگر یِمو دوٚپُس، کٲنٛسہِ ہُنٛد حج گوٚوا قبوٗل؟ دوٚپنس، أکۍ سُنٛد حج تہِ گوٚو نہٕ قبوٗل۔ 6 لچھ، یِمو 6 لچھو منٛز آسہِ ہا نا کانٛہہ تہِ تیُتھ نیک، کانٛہہ تیُتھ مومِنا؟ خیال چھُ تھاوُن۔ اسہِ منٛز ما چھِ یِم کوتاہی؟ سٲنۍ دُعا تہِ کیٛازِ چھُنہٕ قبوٗل گژھان؟ اسہِ تہِ ما یِہوٚے خٲمی؟ اسہِ تہِ ما یِہوٚے خٲمی؟ اسہِ تہِ ما یی ورتومُت اسلامس سۭتۍ؟ اسہِ تہِ ما یِہوٚے کردار پننہِ جایہِ اپنومُت؟ الغرض فرماوان ییٚلہِ یہِ ونان چھِس، أکۍ سُنٛد حج تہِ گوٚو نہٕ قبوٗل، مگر یہِ فرشتہٕ ووٚن، دوٚپنس، ژےٚ چھے پَے، دِمشقس منٛز چھُ اکھ انسانا روزن وول، یُس نہٕ بڑِ خاندانُک چھُ کینٛہہ، یُس نہٕ اعلیٰ خاندانُک چھُ کینٛہہ، دوٚپنس، یُس بُٹہٕ کٲم چھُ کران۔ کیٛاہ کٲم؟ بڑِ ؤنِو سٲری۔ بُٹہٕ کٲم چھُ کران۔ دوٚپنس، سُہ آوٕے نہٕ حجس کینٛہہ، بلکہِ تُہنٛدے وسیٖلہٕ کوٚرُے پروردگارن اکھ تٔمِس گرٕ بِہِتھ حجُک ثواب عطا، بیٚیہِ کوٚرُن تُہنٛدے وسیٖلہٕ یِمن 6 لچھن مسلمانن ہُنٛد حج قبوٗل۔ حج کرنہٕ خٲطرٕ آو نہٕ، بلکہِ سُہ بیوٗٹھ گرے، سُہ بیوٗٹھ گرے۔ حج کرنہٕ، اکھ کوٚرُس رۄبن گرِ بِہِتھٕے حجُک ثواب عطا، بیٚیہِ کوٚرُن تُہنٛدے وسیٖلہٕ یِمن 6 لچھن مسلمانن ہُنٛد حج تہِ کوٚر۔ کیٛازِ چھُے نہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُے وٕچھان دِل کِس حالس۔ وَلہٕ بوز قرآن مجید کیٛاہ چھُے فرماوان، دَپان چھُ، یا ایھا الناس انا خلقناکم من ذکر و انثی۔ کیٛاہ چھُکھ أکِس اکھ پٮ۪ٹھ پانس فوقیت دِوان؟ کیٛاہ چھِ یِم سمجھان، ہُہ خاندان اعلیٰ، یہِ خاندان کم، ہُمِس چھُ کملیچہِ نظرِ وٕچھان؟ پوٚرمُت قرآن أسۍ پیغام دِوان، قرآن أسۍ سمجھاوان، قرآن أسۍ ہیٚچھناوان۔ دَپان، یا ایھا الناس، او لوٗکو، بوٗزِو تُہۍ، یا کٔرِو مےٚ پٲدٕ، پٲدٕ کرن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ دَپان، من ذکر و انثی، دوٚپُن، مےٚ کٔرِو پٲدٕ أکسٕے زَنہِ تہٕ أکسٕے مردس نِش۔ تُہُنٛد آگُرا چھُ اَکُے، تُہُنٛد مول تہٕ موج چھُ اَکُے، یعنی حضرت آدم علیہ السلام، بیٚیہِ حضرت حوا علیہ الصلوۃ والسلام۔ کیٛاہ چھُ أکِس اکھ پٮ۪ٹھ فخر؟ کیٛاہ چھُ تکبر کران؟ ہُہ خاندان چھُ اعلیٰ۔ کیٛاہ چھُ فخر کران؟ ہُہ خاندان چھُ بالا۔ ہُہ خاندان چھُ نا واللہ کم پایُک، ہُہ کم پایُک یُس خاندانُک روزن وول چھُ آسان، یہِ کھوژان امیر شخصس سۭتۍ کتھ کرنس۔ یہِ دپان، اگر بہٕ أمِس سۭتۍ کتھ کرٕ، ہو سکتا کرٕ نا ما کتھ واپس نہ کرٕ۔ یہِ امیر نہٕ جُکنہٕ یِنہٕ سلامٕے کران۔ یہِ دپان، اگر مےٚ أمِس سلام کٔر، یہِ چھُ نا غریٖب۔ یہِ دپہِ نا تیٚلہِ، أمۍ کیٛاہ کٔر مےٚ؟ أمۍ کٔر مےٚ تھوڑا توہیٖن، أمۍ کٔرٕم اورَے سلام۔ یہِ ما مانٮ۪م اَمہِ پتہٕ امیر، یہِ ما وٕچھم امیر سٕنٛدِ نظرِ، یہِ ما کرٮ۪م اَمہِ پتہٕ احترام، یہِ ما کرٮ۪م اَمہِ پتہٕ عزت۔ یہِ دپان امیر، اگر مےٚ یورَے جُکیوس، یہِ کرٮ۪م نہٕ عزت۔ سون سماج، سون سوسائٹی، خیال چھُ کرُن۔ رب دپان، کتھ چھُو فخر کران؟ دپان، وجعلناکم شعوبا وقبائل۔ امہِ پتہٕ دپان پروردگار، دپان، مےٚ بنٲیِو تُہۍ قوم۔ امہِ پتہٕ ییٚلہِ مٲلِس تہٕ ماجہِ أکسٕے جایہِ پٲدٕ، پتہٕ بنٲیمو قوم تہٕ پتہٕ بنٲیمو قبیٖل، زٲژ کٔرمو عطا، مگر امہِ موٗجوٗب نہٕ کینٛہہ تُہۍ دِیِو أکِس اکھ پٮ۪ٹھ فوقیت۔ ڈار سمجھ بہٕ چھُس بٹ سٕنٛدِ کھۄتہٕ اعلیٰ، بٹ سمجھ بہٕ چھُس گنایی سٕنٛدِ کھۄتہٕ اعلیٰ، باقٕے خاندان سمجھن بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ اعلیٰ۔ رب یکسانیت چھُ ربس نِش۔ تتہِ چھُ کانٛہہ اعلیٰ خاندانُک، سُہ تہِ چھُ تٔتھۍ زُمرس منٛز۔ تتہِ چھُ کانٛہہ لۄکُٹ خاندانُک، سُہ تہِ چھُ تتہِ تٔتھۍ زُمرس منٛز۔ بلکہِ ربس نِش کٔمِس انسانس چھِ حیثیت، یہِ چھُ سمجھٕنۍ۔ رب دپان، امہِ موٗجوٗبن بنٲیِم نہٕ قبیٖل، امہِ موٗجوٗبن بنٲیِم نہٕ یِم قوم، امہِ موٗجوٗبن بنٲیِم نہٕ یِم ذات۔ کیٛاہ ربا، تیٚلہِ کیٛاہ بنوو؟ دوٚپُن، لتعارفوا۔ لتعارفوا، امہِ موٗجوٗب أکِس اکھ نِش پرٛزنٲیِو تُہۍ۔ بہٕ زن دپہٕ وۄنۍ تَلہٕ حظ، ییٚتٮ۪ن حظ چھُ عبدالغنی، یہِ کتہِ حظ چھُ، یہِ کتٮ۪ن عبدالغنی بسان؟ مولوی صٲب، نہ حظ، عبدالغنی چھِ ییٚتہِ 20، عبدالغنی چھِ ییٚتہِ 30۔ کُس عبدالغنی؟ بہٕ ییٚلہِ دپہٕ عبدالغنی ڈار صٲب، آ، فلٲنی جایہِ چھُ عبدالغنی ڈار صٲب، توٗرۍ گٔژھِو۔ امہِ موٗجوٗب چھُ پروردگارن ووٚنمُت، مےٚ بنٲے قبیٖل تہٕ مےٚ بنٲے لتعارفوا، کیٛازِ تُہۍ پرٛزنٲیِو أکِس اکھ۔ مگر ربس نا چھو تٔمِس انسانس حیثیت یُس واللہ اعلیٰ خاندانُک آسہِ، تٔمِس نا چھو واللہ حیثیت یُس حُسنہٕ وول بنیو، یُس کمال وول بنیو، طاقتہٕ وول بنیو۔ بوٗزِو پروردگار کیٛاہ دپان، دپان، مےٚ نِش چھو تٔمِس انسانس حیثیت، ان اکرمکم عند اللہ اتقاکم۔ رب دپان، مےٚ نِش چھو تٔمۍ سٕے عزت، مےٚ نِش چھو تٔمۍ سٕے احترام، مےٚ نِش چھو تٔمۍ سٕنٛدی، مےٚ نِش چھُ سُے شان وول، سُے واللہ تھزرس تہٕ بجرس منٛز، یُس اتقاکم، یُس ساروی کھۄتہٕ متقی تہٕ پرہیزگار بنیو۔ بوٚڑ خاندان آسُن چھُنہٕ پروردگارس رستگٲری۔ کھوژن وول بنیو ذات ذوالجلال حضرت۔ بیٚیہِ جایہِ پروردگار دپان، ان للمتقین مفازا۔ تہٕ چھِ باسان مساج کٔرِتھ پننِس پانس حُسن اننس سۭتۍ چھِ رب العالمین سٕنٛدِ دربار رستگٲری میلان واجِنۍ۔ ژےٚ چھُیا باسان جِم کرنہٕ سۭتۍ، پننِس پانس جسامت کھالنہٕ سۭتۍ میلہِ پروردگار سٕنٛدِ دربار رستگٲری؟ ژےٚ چھُیا باسان مال جمع کرنہٕ سۭتۍ میلہِ رب سٕنٛدِ دربار رستگٲری؟ ژےٚ چھُیا باسان زٔمیٖن جمع کرنہٕ سۭتۍ میلہِ رب سٕنٛدِ دربار رستگٲری؟ رب دپان، ان للمتقین مفازا۔ ہتا نتھُن نیُن آسہِ۔ کِہیٖنۍ نہٕ، متہٕ ٲسۍتَنٕے نٲلۍ، متہٕ ٲسۍتَنٕے مکان، متہٕ ٲسۍتَنٕے رۄپیہِ، متہٕ ٲسۍتَنٕے کھورن کینٛہہ نٲلۍ، مگر ان للمتقین مفازا۔ رب دپان، بے شک کامیاب چھُ سُے انسان، ہاں؟ کامران چھُ سُے انسان، یِم متقی تہٕ پرہیزگار بنے۔ متقینن ہٕنٛدِ خٲطرٕ چھُ کامیٲبی تہٕ کامرٲنی۔ رب دپان، کیٛاہ چھُکھ پریشان؟ کیٛاہ چھُکھ غمگیٖن؟ ژےٚ چھُے نا پَے، چانہِ جانُک تہٕ مالُک چھُ سودا کرن وول ذاتِ ذوالجلال حضرت اللہ۔ ژٕ کیٛاہ چھُکھ ڈگر ڈگر نگر نگر پریشان؟ ژٕ کیٛازِ گلی پتہٕ گلی پھیران؟ ژٕ کیٛازِ غمگیٖن؟ ژٕ کیٛازِ پریشان؟ مُصیبت منٛز ہٮ۪نہٕ آمُت؟ وجہ کیٛاہ؟ ژےٚ چھُیا باسان ہُہ گوٚو دُنیاہَس منٛز کامیاب تہٕ أمِس أنِکھ وۄنۍ ٹوٗکرَن ہٕنٛدۍ ٹوٗکرِ، تحفہٕ، مالَن پٮ۪ٹھ مال آیَس ترٛاونہٕ؟ مہ گژھ سکوٗن، رۄب چھُے دَپان بہٕ تہِ چھُسے انعام دِوان، یہِ نہٕ ژےٚ پوٚرتھٕے۔ رۄب دَپان، اِنَّ لِلْمُتَّقِینَ مَفَازًا۔ اَمہِ پتہٕ وۄنۍ رۄب بوزناوان، دَپان بہٕ کیٛاہ چھُس انعام دِوان؟ حَدَائِقَ وَأَعْنَابًا۔ ہتا متقی اگر دنیاہس اندر بنیوکھ، دوٚپنَے، پگاہ کرے بروز قیامت کہِ دۄہ سُہ باغ عطا، سُہ باغ عطا۔ اَکُے نہٕ کینٛہہ۔ حدائق چھُ حدیقتس جمع، حدائق و اعنابا۔ دپان حدائق، واریاہ باغ کرے تِم عطا، یِمن پروردگارن دچھی یوت آسن۔ یِمن پروردگارن دچھی یوت آسن باغس منٛز تھٲمٕتۍ، سُے باغ کری عطا۔ بیٚیہِ چھُ پروردگار دپان، ولمن خاف مقام ربہ ونہی النفس عن الہوی۔ ییٚمۍ پنُن پان بچو، یُس متقی پرہیزگار بنیو، ییٚمۍ پنٕنۍ أچھ بچو، اتھٕ بچووُن، ہر کُنہِ بُرٲیی نِش روٗد پاک، رب دپان، فإن الجنة ہی المأوی۔ ژٕ کیٛاہ چھُکھ پریشان میٲنِس أمِس یارس أنِکھ مال؟ ژٕ کیٛاہ چھُکھ پریشان أمِس میٲنِس مالس، میٲنِس یارس أنِکھ ٹوٗکرٮ۪ن ہُنٛد ٹوٗکرِ واللہ تحفہٕ؟ بوز رب کیٛاہ تحفہٕ چھُے دپان، بہٕ دِمے فإن الجنة ہی المأوی۔ چانہِ خٲطرٕ چھُ مےٚ بہتریٖن تحفہٕ تھوٚمُت تیار کٔرِتھ، سُہ گوٚو جنت۔ یُتُے یوت نہٕ کینٛہہ، رب دپان، ولمن خاف مقام ربہ جنتان۔ اگر متقی بنیو، پرہیزگار بنیو، رب چھُے دپان، امہِ بدلہٕ کرے زٕ جنت عطا۔ کٔژ؟ زٕ جنت کرے عطا۔ وۄنۍ کیٛاہ چھُ کرُن؟ ہاں؟ وۄنۍ کیٛاہ چھُ کرُن؟ یی چھُ ماہِ رمضان دپان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم، بڑِ بڑِ، لعلکم تتقون، تاکہ ژٕ بنکھ پرہیزگار۔ باقٕے چھُنہٕ پروردگارس کٕہٕنۍ تہِ مقصد نہٕ ربس۔ بس ژٕ گژھکھ پرہیزگار بنُن، ژٕ گژھکھ متقی بنُن۔ کیازِ؟ یاد چھُ تھاوُن، سُہ موقعہٕ چھُ یاد کرُن، سُہ وقت چھُ یاد کرُن، سۄ گٔڑ چھِ یاد کرٕنۍ، ییٚمہِ گڑِ نہٕ مول پرٛزنایہِ نہٕ پننِس نیٚچوِس، ییٚمہِ گڑِ نہٕ نیٚچوٗ پرٛزنایہِ نہٕ پننِس مٲلِس، ییٚمہِ گڑِ نہٕ پنٕنۍ کوٗر پرٛزنایہِ نہٕ پننہِ ماجہِ، ییٚمہِ گڑِ نہٕ پنٕنۍ موج پرٛزنایہِ پننِس أمِس کورِ، پننِس نیٚچوِس یا پننہِ کورِ۔ یۄس موج پننِس معصوم بچس دۄد آسہِ دِوان، قیامتُک ہولناک منظر وٕچھِتھ أمِس ماجہِ گژھِ أمِس بچس دۄد دیُن تہِ مٔشِتھ۔ یُس شیر، یُس درندٕ جانور شکار چھُ کران، أمِس درندٕ جانورس گژھِ امہِ دۄہ شکار کرُن مٔشِتھ۔ یُس سرپھ ٹوٚپھ چھُ دِوان، أمِس خصلت چھِ یِہوٚے، أمِس سرپھس گژھِ امہِ دۄہ پنٕنۍ خصلت مٔشِتھ۔ ہر کٲنٛسہِ گژھِ پنٕنۍ پنٕنۍ خصلت مٔشِتھ۔ النفسی النفسی آدمس۔ رب چھُ دپان، عام انسان ہیٚکہِ نہٕ وُترِتھ۔ حضورو فرمو، عام انسان ہیٚکہِ نہٕ وُترِتھ اتھ مٲدانس منٛز، تراموٗ آسہِ زٔمیٖن، کلس پٮ۪ٹھ آسہِ آفتاب، زبان آسہِ آمٕژ پھٔٹِتھ، کرٛٮ۪کہٕ ناد آسہِ گژھان، ہوٗ تہٕ ہا آسہِ اتھ مٲدانس منٛز۔ بچاون وولا چھُنہ کانٛہہ، ہاں؟ بچاون وولا چھُنہ اتھ مصیبتس منٛز کانٛہہ، مگر بچانے والا کوئی نہیں ہوگا۔ بچانے والا کوئی نہیں ہوگا۔ ہاں، وۄنۍ چھِ حضور دپان، فکر چھس نا پننہِ امتٕچ۔ ہتا اگر امہِ ہولناک، امہِ خوفناک منظر نِش چھُکھ یژھان کامیاب گژھُن، پنُن رب سُنٛد سایہِ چھُکھ یژھان رٹُن، تیٚلہِ بن متقی تہٕ تیٚلہِ بن پرہیزگار۔ متقی تہٕ پرہیزگار انسانس چھے رب سٕنٛدِ دربار عزت تہِ احترام۔ امہِ سۭتۍ انسانس چھِ پروردگار سٕنٛدِ دربار عزت۔ یِہوٚے چھُ رب سٕنٛدِ دربار کامیاب تہِ۔ پتہٕ آسہٕ ژٕ خبر کتھ پوسٹس پٮ۪ٹھ تہِ۔ یہِ پوسٹ آسُن چھُنہٕ پروردگار سٕنٛدِ دربار رستگٲری آسنُک ذٔریعہٕ۔ ذٔریعہٕ چھُ اَکُے، ییٚلہِ ژٕ نماز گُزار بنکھ۔ ذٔریعہٕ چھُ اَکُے، ییٚلہِ ژٕ یِمن ماہِ رمضانس قدردان بنکھ، یِمن روزن، ماہِ رمضان چٮ۪ن یِمن روزن قدر کرن والیو منٛز بنکھ۔ أمِس انسانس چھُ رب سٕنٛدِ دربار قدر۔ بہٕ کیٛاہ اوسُس عرض کران؟ بہٕ کیٛاہ اوسُس عرض کران؟ تۄہہِ چھا یاد؟ ییٚمہِ ساتن عبداللہ ابن مبارک خواب وٕچھُتھ، فرشتہٕ چھُ ونان، حضرت فلٲنی جایہِ چھُ شخص اکھ روزان، ییٚمِس علی ابن الموافق ناو چھُ، یُس بڑِ خاندانُک چھُ، پروردگارن کوٚرُے تٔمِس گرِ بِہتھٕے ثواب عطا، بیٚیہِ کوٚرُن تُہنٛدی وسیلہٕ یِمن تہِ، تُہنٛدی وسیلہٕ۔ رۄبس یی دپان، اَسہِ چھُ عقیٖد، یا ایھا الذین آمنوا اتقوا اللہ وابتغوا الیہ الوسیلہ۔ ییٚلہِ ہسا پروردگارس آسِوٕ منٛگُن، أمِس ٲسۍزیو وسیٖلُک ذٔریعہٕ تھاوُن۔ ذٔریعہٕ ٲسِو، ذٔریعہٕ ٲسِتھ ٲسۍزیو پروردگارس دُعا کران۔ کیٛازِ ذٔریعہٕ آسُن چھُ پروردگارس پسنٛد۔ یِہوٚے دَپان پروردگار، یِم فرشتہٕ دَپان، دَپان چھِ، یُس ہسا دِمشقس منٛز روزن وول انسان چھُ، اکھ کوٚرُن تٔمِس گرِ بِہتھٕے پروردگارن حجُک ثواب عطا، اور بیٚیہِ کوٚرُن تُہنٛدے وسیلہٕ، تُہنٛدے برکت، تُہنٛدے طفیل یِمن 6 لچھن مسلمانن ہُنٛد حج تہِ۔ دَپان ییٚلہِ عبداللہ ابن مبارک چھُ بوزان، یہِ چھُ أتھۍ اثناہس منٛز بیدار گژھان۔ یہِ چھُ أتھۍ اثناہس منٛز بیدار گژھان۔ فرماوان ییٚلہِ بیدار گوٚو، بیدار گوٚو، اتے گوٚنڈُن زادِ راہ۔ کتھ سمجھِو؟ کیٛاہ گوٚنڈُن؟ سامان گوٚنڈُن، کھٮ۪ن چٮ۪نُک سامان گوٚنڈُن، باقٕے چیٖز۔ دوٚپُن، دِمشق چھُم ضروٗری واتُن، أمِس انسانس سۭتۍ چھُ ملاقات ضروٗری کرُن۔ یِمن بُزرگن تہِ ٲس فِکر سٲنۍ۔ یِم ٲسۍ دَپان، یِم پتھ کُن یِن، یِمن نِش گژھِ کینٛہہ تعلیٖم روزٕنۍ۔ کیٛازِ رۄب تہِ اَسہِ یی دَپان، اورٕ یورٕ مہٕ گٔژھِو کینٛہہ، ژٔلِو مہٕ کینٛہہ۔ بہٕ چھُس تُہُنٛد حٲکِم، بہٕ چھُس تُہُنٛد مٲلِک، بہٕ چھُس تُہُنٛد خٲلِق۔ الغرض فرماوان، ییٚلہِ زادِ راہ چھُ گنڈان، نیران چھُ کوٚت؟ دِمشقس کُن۔ فرماوان، ییٚلہِ دِمشقس منٛز چھُ واتان، اَتے چھُ معلوٗم کران، مےٚ ؤنِو حضرت علی رحمت اللہ تعالیٰ علیہ کتہِ چھِ روزان؟ فرماوان، أمِس چھُ یِوان ایڈریس دِنہٕ، پتہ چھُس یِوان دِنہٕ، سُہ ہسا چھُ فلٲنی جایہِ روزان۔ فرماوان، ییٚلہِ توٚت چھُ واتان، ییٚلہِ توٚت چھُ واتان، نیٚبرٕ کَنۍ چھُ واتان، دروازٕ چھُ دستک دِوان۔ فرماوان، اورٕ چھُ دروازٕ یَلہٕ گژھان، اَتے چھُ عبداللہ ابن مبارک سلام کران، سلام چھُ جواب یِوان دِنہٕ۔ فرماوان، ییٚلہِ عبداللہ ابن مبارک چھُ بیٚہوان، اَمہِ پتہٕ چھُ سورُے یہِ بیان، یہِ سپدیو خانہ کعبس منٛز، سُہ سورُے بیان کران حضرت علی رحمت اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ ییٚلہِ بوزان چھُ علی رحمت اللہ تعالیٰ، ییٚلہِ بوزان چھُ، أمِس چھُ غنوٗدگی أتھۍ سۭتۍ طٲری گژھان، أمِس چھُ غشی أتھۍ سۭتۍ گژھان، یہِ چھُ أتھۍ سۭتۍ بے ہوش سپدان۔ مگر ییٚلہِ بے ہوش چھُ سپدان، ییٚلہِ ہوش چھُ یِوان، اَمہِ پتہٕ چھُ دَپان عبداللہ ابن مبارک رضی اللہ تعالیٰ عنہ، دَپان چھُس، حضرت، بہٕ آسو نہٕ تۄہہِ یہِ وَننہِ کہِ تۄہہِ کوٚروٕ پروردگارن حج قبوٗل، تُہنٛدے وسیلہٕ کوٚر پروردگارن 6 لچھن مسلمانن حج قبوٗل۔ بہٕ آسو نہٕ تۄہہِ یہِ خبر دِنہٕ خٲطرٕ کینٛہہ، بلکہِ بہٕ آس تُہنٛدِس خدمتس منٛز اَمہِ موٗجوٗب، مےٚ ؤنِو تۄہہِ کیٛاہ چھو یِژھ عملا کٔرمٕژ؟ وٕچھِو، یِمن کیٛاہ اوس طمع آسان، یِمن کیٛاہ اوس آرزوٗ آسان۔ أسۍ کیٛاہ وٕچھو؟ أسۍ وٕچھو اِنسان، ییٚلہِ کانٛہہ چھُنہ، کانٛہہ جوان آسان، ییٚلہِ کانٛہہ فیشن چھُنہ کران، یہِ چھُ دَپان أمِس، "نہ، ژےٚ کَتہِ وٕچھُتھ یہِ؟ ژےٚ کَتہِ اوٚنُتھ یہِ؟ أسۍ تہِ کَرٕہا۔" ییٚلہِ مولوی صٲبَس کُن وٕچھِ کانٛہہ جوان، کانٛہہ اِنسان، أمِس کُن چھُ نفرت کران، دَپان، "نہ، بہٕ کَرٕ ہا نہٕ یہِ حُلیہِ پَسنٛد کینٛہہ۔" یہِ چھُ سُے حُلیہِ پَسنٛد کران، یُس ویسٹرن کلچرس منٛز آسہِ، یُس نہٕ پسنٛد حضوٗرن اوس، یُس نہٕ پسنٛد اوس خدا تہٕ خدا سٕنٛدِ رسوٗلس۔ الغرض فرماوان، دوٚپنس، مےٚ وَنکھ نا، یِژھ کیٛاہ عملا چھے، ییٚمہِ کہِ وجہ سۭتۍ پروردگارن گرِ بِہتھٕے حج کوٚرُے، ثواب عطا، بیٚیہِ کوٚرُن یِمن 6 لچھن مسلمانن ہُنٛد حج تہِ قبوٗل۔ دَپان، اَمہِ پتہٕ ووٚتھ یہِ علی رحمت اللہ تعالیٰ علیہ، دوٚپنس، او عبداللہ ابن مبارک رضی اللہ تعالیٰ عنہ، دوٚپنس، کٕہٕنۍ تہِ چھم نہٕ عمل، تیوٗت بوٚڑ عبادت گُزار چھُس نہٕ، تیوٗت بوٚڑ عامل چھُس نہٕ۔ دوٚپنس، عمل کیٛاہ چھے؟ دوٚپنس، واللہ، بہٕ ہسا اوسُس بُٹہٕ کٲم کران۔ یتھ أسۍ پننہِ طور ونو آز شیخ کٲم۔ شیخ کٲم اوسُس کران۔ بوٗٹس اوسُس، بڑِ ؤنِو، بوٗٹس اوسُس۔ دوٚپنس، مےٚ وٲتۍ برابر 3 ؤری پونٛسہٕ جمع کران، بہٕ گژھٕ ہا حجس۔ کٔژ ؤری؟ 3 ؤری وٲتِم جمع کران پونٛسہٕ، بہٕ گژھٕ ہا حجس۔ دوٚپنس، وۄنۍ ییٚلہِ 3 ؤری برابر گٔے، مےٚ ووت نا حلال کماوان۔ بہٕ اوسُس دۄہس 100 رۄپیہِ زینان، 50 اوسُس عیالس تھاوان خرچی، 50 اوسُس تھاوان بچٲوِتھ۔ مےٚ گٔے برابر 3 ؤری از، 3 وُہٕرۍ بعد گٔے یِم پونٛسہٕ جمع۔ وۄنۍ ییٚمہِ دۄہ مےٚ حجس چھُ گژھُن، وۄنۍ ییٚمہِ روز مےٚ حج کرنہٕ خٲطرٕ چھُ گژھُن، قٲفلہٕ چھُ یِوان وول، مگر میٲنِس گرٕ واجٮ۪ن چھِ، یہِ چھَنہ حملہٕ کِس صوٗرتس منٛز، أمِس چھُنہ پروردگارن بخشٲیِش عطا کٔرمٕژ۔ دوٚپنس، یُتھُے مےٚ نیرُن ہیوٚت، میانہِ گرٕ واجنہِ ووٚن، میانہِ سردار، ژےٚ چھی وۄنۍ حجس گژھُن، میانہِ سردار، ژےٚ چھی وۄنۍ حجس گژھُن، ژےٚ چھی وۄنۍ زیارت کعبہ کرنہٕ خٲطرٕ گژھُن، زیارت مدینہ گژھُن۔ ہو سکتا واپس ییٖوا یا نہ ییٖوا۔ تِمن دۄہن ما ٲس جہاز آسان، تِمن دۄہن ما ٲس آسان باقٕے یِم گاڑِ واڑِ۔ دوٚپنس، ہو سکتا واپس ییٖوا، ملاقات سپدیا یا نہ سپدیا۔ دوٚپنس، چانہِ گرٕ واجنہِ گوٚو اکھ شوق۔ نیران نیران حض گوٚو چانہِ گرٕ واجنہِ۔ دوٚپنس، میٲنۍ شریٖکِ حیات، شوق کیٛاہ گوٚوُے؟ دوٚپنس، شوق گوٚوُم بہٕ کھٮ۪مہٕ ہا ماز۔ حقوق چھِنہ؟ خاندارس چھِنہٕ خاندارنہِ۔ ہن لباس لکم وانتم لباس لہن۔ یہِ مرد چھُ زنہِ ہُنٛد لباس۔ ہاں، یہِ مرد چھُ اور یہِ زٔنۍ چھِ مردٕ سُنٛد لباس۔ کانٛہہ انسان چھا کران پسند نتھٕ نِنٕے نیرُن گرِ نٮ۪بر؟ ییٖتِس کالس نہٕ لباس آسہِ صاف، شفاف، صحیح، اصل، سٲری دپان، نہ، میٲنِسٕے لباسس گژھن کرٕنۍ سٲری تعریف۔ یہِ لباس چھے ژےٚ گرٕ واجِنۍ۔ أمِس گرٕ واجنہِ چھُ لباس کُس؟ یعنی حقوق چھِ برابر۔ قرآن مجیدن بیان۔ وقت چھُنہٕ اجازت دِوان کینٛہہ، الغرض حقوق ٲسِس۔ گرٕ واجنہِ چھُ ضروٗری ماز کھیٛاناوُن۔ ضروٗری چھُ أمۍ سُنٛد یہِ آرزوٗ لاسٹس یہِ پوٗرٕ کرُن، أمۍ سُنٛد یہِ طمع پوٗرٕ کرُن۔ فرماوَن والا راتھ ٲس گٔمٕژ، مےٚ دوٚپ، اگر وٕنکٮ۪ن دُکانس پٮ۪ٹھ گژھِ، ماز آسہِ نہٕ کُنہِ جایہِ۔ مےٚ دوٚپ، وۄنۍ کیٛاہ کرٕ؟ دوٚپنس، أتھۍ اثناہس منٛز آے مےٚ ہمساین ہٕنٛدۍ امہِ مازٕچ بوٗ۔ ہمسایہِ ٲس ماز رنان، امِچ بوٗ آیہِ أتھۍ اثناہس منٛز۔ نٮ۪بر مےٚ دوٚپ، شریٖکِ حیات، میٲنۍ رفیٖقِ حیات، میٲنۍ گرٕ واجِنۍ، کینٛہہ چھُنہٕ پرواے، بہٕ کرٕ یہِ چون یہِ آرزوٗ تہٕ ٲخری طمع پوٗرٕ۔ فرمان، بہٕ ییٚلہِ ہمساین ہُنٛد گوٚوُس، یہِ کیٛاہ چھُ أمِس بیان کران؟ تۄہہِ چھا یاد؟ یہِ چھُ بیان کران کٔمِس؟ بیٚیِس ؤلِیَس۔ کیٛاہ چھُس دَپان؟ مےٚ کۄس مازٕچ بوٗ ٲس یِوان۔ فرماوان، مےٚ دیُت دروازس دستک۔ یہِ چھُ حضرت علی رحمتہ اللہ تعالیٰ فرماوان۔ مےٚ دیُت دروازس، تُہۍ تھٲیِو مےٚ کُن توجہ، مےٚ دِژ دروازس۔ ییٚلہِ مےٚ دروازس دستک دِژ، اورٕ درٛاے ہمشیر، اورٕ درٛاے بیٚنہِ، أمۍ کٔر سلام۔ مےٚ تہِ کٔر یورٕ سلام۔ ییٚلہِ گفتگو گوٚو، مےٚ دوٚپُس، اے میٲنۍ بیٚنہِ، اے میٲنۍ ہمشیر، دوٚپُس، بہٕ درٛایوس حجس، میانہِ گرٕ واجنہِ گوٚو شوق، بہٕ کھٮ۪مہٕ ہا ماز، مگر میٲنِس گرس منٛز چھُنہٕ ماز، دُکانن پٮ۪ٹھ نہ آسہِ نہٕ ماز، مگر وۄنۍ کٔرتوم عنایت، امہِ مازٕ منٛز دیٖتوم أڑ رژھا، بہٕ کرٕ ہا پننہِ گرٕ واجنہِ ہٕنٛز طمع پوٗرٕ۔ مےٚ کُن چھا سمجھ چھا تران؟ بہٕ کرٕ ہا یہِ ٲخری طمع کٔمۍ سُنٛد پوٗرٕ؟ پننہِ گرٕ واجنہِ ہُنٛد۔ چھُنہٕ حجس نیرُن، قٲفلہٕ آسہِ پکان اورٕ۔ فرماوان والا یُتھُے علی رحمت اللہ تعالیٰ علیہ أمِس بیٚنہِ چھُ ونان بیان کران، أمِس ہمشیر چھُ بیان کران، دپان أمِس بیٚنہِ ہُنٛد یُتھُے بوزُن، دپان أمۍ بیٚنہِ ترٛوو چشمو کِنۍ اوٚش۔ أمۍ لوگ ودُن، أمۍ لوگ زورٕ زورٕ ودُن۔ علی رحمت اللہ تعالیٰ علیہ چھُ وٕچھان، دوٚپنس، میٲنۍ بیٚنہِ، ژٕ کیٛاہ چھکھ ودان؟ میٲنۍ ہمشیر، ژٕ کیٛاہ چھکھ ودان؟ بہٕ درٛایوسے امہِ موٗجوٗب، مےٚ دِ کینٛہہ سِنۍ رژھا، مگر مےٚ نَے وۄنۍ کالچن کھٮ۪کھا اوٹن سِنٮ۪ن سۭتۍ بتہٕ، یہِ چون غریٖب چھُ فاقے، جواب کیٛاہ دِکھ در دربارِ ذاتِ ذوالجلال حضرت اللہ؟ دوٚپنس، او میانہِ بایا، تل سا میانٮ۪ن اولاد بھوک کی بھڑک سے مر رہے ہیں۔ یِمو نہٕ 7 دۄہن ٲسس چُچہِ بوٚرمُت کینٛہہ۔ یِمو نہٕ 7 دۄہن ٲسس تہِ بوٚرمُت کینٛہہ۔ دوٚپنس، ترٛاو یتھ چوٗلس کُن میٲنِس نظر۔ دوٚپنس، اتھ پٮ۪ٹھ چھِ ٹِکٕر۔ دوٚپنس، واللہ، یہِ چھُ سُہ ماز جو میرے لیے حلال۔ گرٕ پتہٕ گرٕ، بہٕ تہِ ہا گٔیَس گلی پتہٕ گلی، بہٕ تہِ ہا گوٚوُس شہر پتہٕ شہر، مگر مےٚ تہِ ہا پھہلٲے پنٕنۍ اتھٕ باین برونٛٹھ کنہِ، مسلمانن برونٛٹھ کنہِ، ہلم دورمکھ، مگر کٲنٛسہِ کوٚرُم نہٕ مدد، کوٚرُم نہٕ کٲنٛسہِ، مدد کوٚرُم نہٕ کٲنٛسہِ، مگر وۄنۍ گٔیَس مجبوٗر۔ مےٚ دوٚپ، شاید میٲنۍ بچہٕ ما مرن، 7 دۄہن ییٚلہِ نہٕ کھیوٚکھُے چیوٚکھُے کینٛہہ۔ دوٚپنس، وۄنۍ درٛایَس نٮ۪بر، ییٚتھٮ۪ن یِم انسان چھِ ترٛاوان موٗدمٕتۍ جانور۔ آسان کانٛہہ جگہ تیُتھ تہِ، ییٚتٮ۪ن یِم انسان چھِ ترٛاوان موٗدمٕتۍ جانور۔ بہٕ وٲژٕس توٚتھُے، مےٚ دوٚپ، اَتٮ۪ن ما آسہِ کانٛہہ جانورا؟ بہٕ ییٚلہِ اوٚتھَن وٲژٕس، اَتٮ۪ن اوس کھَر اَکھ پیوٚمُت، یُس موٗدمُت اوس، یہِ اوسُکھ أتی ترٛوومُت۔ بہٕ گٔیَس أمۍ سٕے کھَرَس، اوٚنُم ماز تُلِتھ۔ میانیو جوانو بزرگو، سمجھنے کی بات ہے۔ دوٚپنس، مےٚ اوٚن أمۍ سٕے کھَرَس ماز تُلِتھ، یِہوٚے ماز چھُ میانہِ ٹِکرِ منٛز تیار گژھان۔ دوٚپنس، یہِ چھُ میانہِ خٲطرٕ حلال، چانہِ خٲطرٕ چھُ حرام۔ کیازِ اسلام چھُ اجازت دِوان، اگر جان آسہِ خطرس پٮ۪ٹھ، اگر جان گژھنُک آسہِ خطرٕ، تمہِ ساتہٕ چھُ حرام چیٖز تہِ کھیوٚن جٲیز۔ چھُنا؟ اگر یوٗتاہ أمِس ضروٗرت کہِ مُطابق، یوٗتاہ أمِس، ییٚمہِ سۭتۍ أمِس زُو بچہِ، ییٚمہِ سۭتۍ أمِس جان بچہِ، تیوٗتاہ کھیوٚن چھُ جٲیز۔ فرماوُن علی رحمت اللہ تعالیٰ علیہ چھُ بوزان۔ دٔپِو، أسۍ تہِ حض چھِنہٕ یہِ ہن کران۔ اَسہِ دِتۍ وۄنۍ دہ دہ کاہ کاہ فُٹ دیوار تھوٚد۔ اَسہِ دوٚپ، ہمسایَس گژھِ ہمسایَس کُن نظر پیٚنۍ۔ وۄنۍ کَتہِ کَرو أسۍ پَتہٕ پرٛژھٕ گٲر، ہمسایَس چھا وۄنۍ؟ اَسہِ چھُنہٕ یہِ، دٔپِو، اَسہِ چھُ ایٖزا یوت واتناوُن۔ زبٲنۍ تہِ ایٖزا، اَتھٕ تہِ ایٖزا، کھۄرو تہِ ایٖزا، ہر کُنہِ اعتبار ایٖزا۔ نتہٕ چھِ حقوٗق واریاہ اعتبار۔ اکھ اعتبار چھُ یہِ تہِ، یِم ہمساے آسان، یِمن ہٕنٛدۍ حقوٗق تہِ چھِ۔ یِمن ہٕنٛدۍ حقوٗق تہِ کٔر حضوٗرو بیان۔ یُس مُسلمان پننِس ہمسایس روزِ ستاوان، یُس انسان پننہِ ہمسایس روزِ ستاوان۔ عابد صٲب اوسُو تۄہہِ وُنۍ ونان گۄڈٕنیتھٕے، أکِس انسانس پزِ رٲچھ کرٕنۍ، سۄ گٔے ضروٗر۔ المسلم من سلم المسلمون من لسانه ويده۔ مُسلمان چھُ تٔمِسٕے ونان یُس پننہِ اتھٕ سۭتۍ، پننہِ زبٲنۍ سۭتۍ بیٛاکھ مُسلمان محفوٗظ تھایہِ۔ الغرض فرماوان، ییٚلہِ علی رحمتہ اللہ تعالیٰ علیہ چھِ بوزان بیٚنہِ ہٕنٛدۍ فریاد، أسۍ کرو نہٕ پژھٕے۔ آسان تہِ چھِ کینٛہہ، أسۍ ونو نہٕ وۄنۍ سۭتۍ ہُہ بچ دیُن گژھٮ۪س۔ حضوٗرن تہِ آیہِ یہِ خطاب کرنہٕ، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔" تاجدارے، ییٚلہِ تۄہہِ نِش سٲیِل آسہِ یِوان، یہِ گژھِ نہٕ خٲلۍ کَرُن، عادت گژھِ پنُن بناوُن۔ یُس تہِ یی سُہ یی، خٲلۍ گژھِ نہٕ کَرُن کینٛہہ، دیُن گژھِ۔ آز چھُ تۄہہِ ییٚتہِ مال، نہ جانے پگاہ آسہِ یا نہ آسہِ۔ آز چھُ تۄہہِ ییٚتہِ زندگی، نہ جانے کل ہوگی یا نہ ہوگی۔ یہِ چھُ اَسہِ ماہِ رمضان پیغام دِوان۔ علی رحمت اللہ تعالیٰ علیہ بوزان چھُ، یہِ چھُ ونان أمِس دلیل، او عبداللہ ابن مبارک، بہٕ درٛاس پتہٕ کھورے واپس، بہٕ درٛاس گرٕ، یِم مےٚ 3300 دیٖنار ٲسۍ جمع تھٲمٕتۍ کٔرِتھ، کمہِ موٗجوٗبن؟ دوٚپنس، میٲنی یِمے سُنٛد خیال تھٲیِتھ، ییٚمۍ سُنٛد یہِ مُصیٖبت دوٗر کرُن۔ دوٚپنس، مےٚ ٲسۍ سٲری پونٛسہٕ أمۍ سٕے بیٚنہِ کٔرِم حوالہٕ۔ دوٚپنس، میٲنۍ بیٚنہِ، یِم ٲسۍ یِم حج کرنہٕ خٲطرٕ تھٲمٕتۍ، رَٹ یِم گٔیی ژےٚ، کر پنٕنۍ ضروٗرت پوٗرٕ۔ دوٚپنس، مےٚ اوٚنُے اَمہِ ساتہٕ بجا أمِس بیٚنہِ ہُنٛد دِل۔ یہِ چھُ ماہِ رمضان ہیٚچھناوان۔ مےٚ اوٚن ییٚمہِ ساتہٕ بجا أمِس پننہِ بیٚنہِ ہُنٛد دِل۔ پروردگارن چھِ شاید یِہوٚے میٲنۍ عمل قبوٗل کٔرمٕژ۔ ربن چھِ مےٚ گرِ بِہتٕے حجُک ثواب عطا کوٚرمُت اور بیٚیہِ چھُ میانہِ وسیٖلہٕ یِمن 6 لچھن مُسلمانن ہُنٛد حج کوٚرمُت قبوٗل۔ انشاءاللہ یِمن دۄن کتھن پٮ۪ٹھ کرو أسۍ عمل۔ اکھ تھاوو، بیٚیہِ کرو نعمتن قدر۔ بے قدری کرن والٮ۪ن منٛز بنو نہٕ۔ ماہِ رمضان چٮ۪ن روزن تہِ کرو قدر۔ ییٚلہِ ژٕ قدردان بنکھ نا، یہِ چھَنہٕ وۄنۍ اَکٕے صوٗرت کینٛہہ۔ ییٚلہِ ژٕ قدردان بنکھ، حساب ہٮ۪نہٕ وول بنکھ، ژٕ کرکھ۔